ہے مولا سٕنٛدۍ ناو پٔتِم برٛونٛہہ پَہَن کَرنہٕ۔ یا خۄدا کَرِ قبوٗل۔ ہے روزِو برٛونٛہہ پَہَن۔ ؤنِو بیٚیہِ علمُک عالما۔ اَکہِ اَکہِ ہٕنٛدٮ۪ن فقیٖرن فہیٖمن راے واتان۔ چھَنہٕ اَکہِ اَکہِ فقیٖرن فہیٖمن واتان۔ اَپنُک نہٕ وصوٗلِ کائنات۔ معرفت کی مسئلے، معرفت کی۔ کٔرِتھ جہادِ اجتہاد۔ دوٚپُکھ چھُ قٲیِلٕے ناقص۔ کٔرِتھ جہاد اجتہاد۔ دوٚپُکھ چھُ عقلہِ ناقص۔ وَرُبَّمَا عَرَفْنَاكَ سَپٕنۍ جمع۔ ؤنِو کٔرِتھ اجماع۔ پٔتِم امام زمان سٕنٛدِ ناوٕ کوٚر پنُن۔ یُس اَتھو سۭتۍ کرو، پتہٕ کرو۔ وربما عرفناك سپٕنۍ جمع کٔرِتھ اجماع۔ اتھ سندس وُچھنس نہٕ فِکرِ تاب حیران۔ عقل چھِ۔ دوٚپُکھ اتھ سندس وُچھنس نہٕ فِکرِ تاب حیران عقل چھِ۔ سپنُک نہٕ مفہوم کُل جُز دپان سون فاضلے جد قد چھُ۔ زیادٕ قد چھُ۔ گٔے پریشان حواس قیاس۔ وُچھِتھ مُشکِل مسلہٕ، وُچھِتھ یوٚتام نہٕ زیُن لٲگِکھ، یہِ گژھِ نہٕ صحیح۔ بِہِتھ روٗزِو ژھۄپہٕ کٔرِتھ، یہِ گژھیو نہٕ مرثی صحیح، پتہٕ کٔرِو ذٲکرس، یہِ گژھیو نہٕ صحیح۔ یہِ چھِو تُہۍ ژھۄپہٕ کٔرِتھ۔ اگر تُہۍ کٔرِو ہٮ۪متھ تہٕ یہِ گژھِ ٹھیٖک۔ تُہۍ کٔرِو نہٕ ہٮ۪متھ، یہِ نا بایا ٹھیٖک گژھیو نہٕ۔ پتہٕ ؤنِو نیٚبرٕ کنہِ ذٲکرِ گوٚو خۄشِک، یہِ چھِو تُہۍ گژھان خۄشِک، پتہٕ ییٚلہِ مےٚ ووٚنوٕ۔ گٔے پریشان حواس قیاس۔ وُچھِتھ مُشکِل مسلہٕ، وُچھِتھ مُشکِل۔ دوٚپُکھ کُنہِ کِنۍ ذاتس اجتہادو پکہِ نہٕ۔ عقلہِ ہٕنٛدۍ مُقلِد، عقلہِ ہٕنٛدۍ چھِ کُنہِ ساتہٕ ضروٗری أڑِچ رَٹٕنۍ، أتھۍ وٕچھُن اَتہِ ما نیرِ کینٛہہ۔ چھُ عادت گوٚمُت رانہِ ہُنٛد ماز کھٮ۪نَس، پَکھ وۄنۍ پارَس۔ دوٚپُکھ کُنہِ کِنۍ ذاتس اجتہادو پکہِ نہٕ۔ دوٚپُکھ کُنہِ کِنۍ ذاتس پکہِ نہٕ اجتہادو پکہِ۔ وجودس عدم وجودُک عدم۔ بوٚڑ ثبوٗت چھُ خۄدایا چٲنِس آسنس راتھ تہٕ دۄہ۔ رٲژ چھُ اکھ حساب آسان تہٕ دۄہس چھُ، یعنی دۄہس اکھ صوٗرت تہٕ راتس بیٛاکھ صوٗرت۔ یہِ چھُ بوٚڑ چٲنِس آسنس، یعنی خۄدا آسنس چھُ یہِ بوٚڑ یقیٖن، یہِ راتھ تہٕ یہِ کیٛاہ، یہِ کُس ہیٚکہِ ییٖتِس کائناتس تٔگی رٔنِتھ ییٚکیٛاہ گٲنٛٹہٕ پتہٕ پتہٕ یی نہٕ کانٛہہ۔ آ، یہِ توٚتام، یوٚتام نہٕ یہِ گاش آسہِ۔ وٕنکٮ۪س ہٮ۪کَکھ ژٕ وٕچھِتھ، اگر لۄکُٹ آسہِ، سُہ ہیٚکہِ میٖلہٕ واد تہِ وٕچھِتھ، یہِ کُس چھُ۔ وٕنکٮ۪ن بُزرگس گژھِ فرقٕے، مگر لۄکُٹ دَپہِ، یہِ کُس چھُ پَکان۔ خۄدایہِ چٲنِس قۄدرتس چھُ یِمے زٕ عٲدِل شٲہِد، اکھ دۄہ تہٕ صلوات۔ چٲنِس وجوٗدس عدم وجوٗدُک عٲدِل زٕ شٲہِدٕے۔ چٲنِس وجوٗدس عدم۔ خدایا، اثبات وحدت اختلاف رادو۔ چھُ انان سندے، چھُ اثبات وحدتس اختلاف راتھ دۄہ چھُ انان سندے۔ خدایا، سٲنۍ حاجات کر روا۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ سانٮ۪ن گۄنہن کر گُزران۔ آمین۔ خدایا، سون سمُن کٔرۍزِ قبوٗل۔ آمین۔ سون پرُن کٔرۍزِ قبوٗل۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ حضرات، یُس یہِ مرثی ؤنمٕژ چھِ، مےٚ عرض صٲبن، خۄدا ؤلنس پننہِ رحمت سۭتۍ۔ یہِ چھِ أمۍ پیش کٔرمٕژ تقلید شعرن منٛز۔ کوتاہ علامہٕ چھُ اوسمُت، توتہِ چھَنہٕ یہِ فِکرِ تٔرمٕژ۔ اکھ پران تہٕ پتہٕ تہِ نہٕ پانس تٔرمٕژ فِکرِ۔ ییٚلہِ سرکارِ آقا سید مہدی علیہ الرحمہ یور آو، أمۍ دِژ گۄڈَے أتھۍ نظرا، یہِ چھا یِمن یتھ پٮ۪ٹھ اکھ بُنیاد چھُ یتھ تھکس، یہِ چھا یِمن فِکرِ تران؟ یہِ تہِ توتہِ ٲس گژھِ ہے، توتہِ ٲس پھیرِ ہے تہٕ دَپہِ ہے، کیٛاہ گۄڈٕ سمجھٲوتو یہِ۔ یہِ درٛاو ییٚتہِ بیٚیہِ پرنہِ۔ یعنی ییٖژاہ کٔر أمۍ ڈگری حٲصِل پتہٕ، مگر ییٚتہِ کوٚرُن خانٛدر، پتہٕ درٛاو پرنہِ واپس۔ دپان تورٕ آو یہِ 33 ؤری۔ اَتھ بنیو یہِ جامع شرائط یَس مُجتہد۔ ییٚلہِ گرٕ ووت، اَتہِ وُچھُن جوانا۔ دوٚپنَکھ، یہِ کیُتھ جوان ییٚتہِ؟ مگر یِمو گرِکیو ووٚنُس، ییٚلہِ تُہۍ درٛاوٕ، پتہٕ گوٚو کمٕے کال تہٕ یہِ آو دُنیاہَس۔ یہِ اوس اَمہِ ساتہٕ 33 وُہُر أمِس نیٚچوٗ، یَس آقا سید محمد وَنان چھُ۔ صلوات۔ أمۍ تہِ اوس ییٚتہِ ییٖتِس کالَس واریاہ پوٚرمُت، تور چھُم نہٕ گژھُن کینٛہہ، پَتہٕ سوٗزُن یہِ پَرنہِ۔ سُہ تہِ آو تورٕ 33 ؤرۍ۔ أمۍ دوٚپ أمِس، گوٚبرا، بہٕ تھوٚکُس گۄڈٕ تہِ تہٕ ژےٚ ییٚلہِ درٛاکھ تَمہِ پَتہٕ ییٚتہِ نا نَمَن فِکرِ چھَنہٕ تَران یہِ۔ یَتھ کَرو کینٛہہ بنٛدوبست گۄڈٕ، یہِ کِتھ پٲٹھۍ؟ آ، یہِ کِتھ پٲٹھۍ گژھِ یِمَن سَمٕجھ؟ اَمہِ ساتہٕ اوس آغاے کاظمی طباطبٲیی جامع الشرائط۔ أمۍ سٕنٛدِس رسالس چھُ یہِ کران کٲشُر ترجمہٕ، یَتھ منہاج السلام وَنان۔ یعنی بناوان کتاب تقلیدی کٲشُر کتاب مادری زبٲنی، مادری۔ پتہٕ ترٛٲیِن مدرس یِم ماسٹر کُنہِ کُنہِ جایہِ، کُنہِ کُنہِ جایہِ، توٚتام تِمن یہِ جناب پنٕنۍ زبان، پنٕنۍ زبٲنۍ، بد زبٲنۍ منٛز توٚر یِمن یہِ فِکرِ۔ بہٕ ییٚلہِ لۄکُٹ اوسُس، قسم خۄداے سُنٛد، تِم بُزرگ مرد، تِم بُزرگ ماجہِ بیٚنہِ، تِم تہِ آسہٕ وَنان، یہِ کیٛاہ گوٚو، کیٛازِ اَتھ ٲس تعلیٖمٕے آسان۔ پَتہٕ ٲسۍ تِمَن پیٖرَن اَنان، پَتہٕ ٲسۍ گَنٛڈان یورٕ ژادر، تَمہِ ساتہٕ کیٛاہ آسہِ ہا پَردٕ، یِہوٚے ژادرا ہِش، یورٕ ٲس مستوٗرات آسان بوزان تہٕ یورٕ ٲسۍ مرد۔ پَتہٕ ٲسۍ کَران تِم پیٖر آلِ رسوٗل تعلیٖم أتھۍ زبٲنۍ۔ پتہٕ آو کرگِلُک اکھا زٕ، تتھ وقتس منٛز کوتاہ آسہِ ہے پیومُت پکُن۔ اکھ صٲبن وُچھ أمِس تہِ نہٕ فِکرِ تران۔ پتہٕ سوٗزُکھ اور ماسٹر، یُس تورٕ 7 وٕہٕرۍ کِنہٕ 14 وٕہٕرۍ واپس آو، تِمن تٲرِکھ تکلیٖف کتھ چھِ۔ آز چھِ تتہِ عٲلمٕے یہِ۔ پتہٕ سُہ آو سرکارِ آقا سید مہدیَن گُرِس کٮ۪تھ سوٗزا، پیدل سوٗزا۔ پتہٕ آو پوٗنٛچھ کپٲرۍ چھُ اتیُک اکھا، أمِس تہِ وٕچھُن، ییٚمِس تہِ تران فِکرِ۔ سوٗزُکھ تور نفر، خبر سُہ کٔژِ وٕہٕرۍ آو، یوٚتام یِم فِٹ گٔیہِ اتھ منٛز۔ دوٚپُکھ، پتہٕ چھُ، پتہٕ ٲس یہِ زبٲنۍ منٛز سارنٕے یاد، یہِ کیٛاہ گوٚو۔ القرات چھُ لیوٚکھمُت مولوی حیدر علی انصاری، خدا سوزنس رحمت۔ اتھ منٛز تہِ چھُ یہِ یِتھے کٔنۍ لگ بگ، یہِ نہ یہِ تٔمۍ محنت پنٕنۍ چھِ، مگر فِکرِ نہٕ تٔرمٕژ کٲنٛسہِ۔ یوٚتام پتہٕ یِمو اتھ پٮ۪ٹھ جوٚنٛگ تہٕ مان یِمن، یِمو درس دیُت پُنچ کٮ۪ن، یِمو درس دیُت کرگِل کٮ۪ن، تِم أنِکھ اتھ پھٮ۪کس پٮ۪ٹھ۔ بہٕ گژھٕ نہٕ کرگِل وٕنکٮ۪س گاڑِ کٮ۪تھ، کیٛازِ بہٕ کھوژٕ، بہٕ گژھٕ نہٕ تپٲرۍ۔ نہ، تِما وَتھٕے چھِ تِژھٕے، مےٚ چھُنہٕ یوٗت بَد جِگرٕ۔ مگر ییٚمۍ تَمہِ دۄہ نفر پیدل سوٗز، أمۍ چھا دیٖنَس یٲری کٔرمٕژ کِنہٕ ژٕ چھُکھ وٕنکٮ۪س کران ہلو، ژےٚ کٔرٕتھ دیٖنَس؟ چھے پتہ، ہُٹہٕ مُٹہٕ چھِ یِہنٛدٮ۪ن گاڑٮ۪ن پھش دِوان تہٕ پتہٕ چھِ کران یی، تتہِ کرنَے۔ اگر یوٗت دستار تہِ گنٛڈکھ، دۄہے پھیرکھ، ژےٚ کُس کری سلام؟ ژٕ چھُکھ بنیومُت کُس؟ یہِ حظ چھِ آباؤ اجدادو کٔرمٕژ محنت۔ ژٕ چھُکھ دَپان، ییٚمِس سۭتۍ تھوٚد ؤتھۍ، مےٚ کیٛازِ نہٕ وۄتھان؟ ہتا لوٗٹھ چھا؟ ژےٚ کَتھ ووٚتھنَے؟ سۄ وۄتھان۔ 2900 دستار گنٛڈ، اَتھ کیٛاہ کَرٕ؟ اَتھ لَگہِ وۄنۍ، ووٚتھنَے ژےٚ تہِ تھوٚد، مگر اَتھ لَگی، مان ژٕ، اَتھ لَگی وقتا۔ بہٕ زَن دَپہٕ ہا، بہٕ پَرٕ عباس صٲبَس پَتہٕ مرثی، یہِ چَلیا؟ ہے، یہِ نَے چھُنہٕ اَدبٕے مان۔ یا یوٗسُف چھُ اَتھ پٮ۪ٹھ، بہٕ کون آسہٕ وٕڑان؟ یہِ چَلہِ نہٕ، لُکھ مانَن نہٕ۔ دَپان، یہِ اگر ہوٚکھمُتُے چھُ، پَتہٕ چھُ تُلُن۔ کیٛاہ محنتَس چھِنہ، وۄنۍ چھِنہ محنت کَرٕنۍ۔ دوٚپُکھ، مے پَتہٕ یا سید یوٗسُف ڈَب کِس پَتہٕ تٔمِس سُے تُلان گۄڈٕ، پَتہٕ تُلَکھ مےٚ، لوٗکھ کیٛاہ یہِ چھا؟ وۄنۍ کَرَکھ ژٕ کۭتیٛاہ حملہٕ، یہِ نہ چَلی نہٕ بایا کینٛہہ نہ۔ وٕچھِو، تُہۍ دِیِو نظر، تِم ٲسۍ وَنان، طہارت، ازالہ نجاست، سترِ عورت، وقت پرزٕناوُن، قبلہٕ پرزٕناوُن، جاے نماز غصب یا پس بلند نہ آسُن، کیٛاہ؟ اول حدث دوٗر کرُن، یعنی وضو تہٕ غسل کرُن، دوٚیِم جامس تہٕ بدنس سجدٕ کرنٕچ جایہِ، نجاست مصری یا غیر مصری۔ وضو تہٕ غسل چھُ بنان، ناپٲکی چھِ زوال لبان آبِ مطلق پاک سۭتۍ، نہ آبِ مذاب ناپاک سۭتۍ۔ مذاب آب گوٚو رسٕکۍ پٲٹھۍ، شیرٕکۍ پٲٹھۍ، عٲرقہِ گۄلابٕکۍ پٲٹھۍ، یتھ زن تہِ دٔپِتھ، یہِ چھِ مادری زبان، تقلید گٔے یِہوٚے، صلوات۔ اگر وٕنکیٚس کٲنٛسہِ ونو، ترٛاو یہِ سُہ تہِ ونہِ، مگر ییٚلہِ کِتاب آسٮ۪س اتھس کٮ۪تھ، وٕنکیٚس چھِنہ پٔرمٕتۍ واریاہ، یِم ونن، مگر تیٚلہِ میرزا ابوالقاسم ونان، یُس نہٕ زانہِ اصوٗلِ دیٖنٕچ دٔلیٖلا، یہِ گژھِ دٔلیٖل پٲٹھۍ یاد آسُن، دٔلیٖل پٲٹھۍ۔ اگر نہٕ دٔلیٖل پٲٹھۍ یاد اوسُے، یہِ ونان مضموٗن شاید اصوٗل دیٖنس منٛز، یُس نہٕ زانہِ اصوٗل دیٖنٕچ دٔلیٖلا، دٔلیٖل پٲٹھۍ گژھِ یاد آسُن، نیرِ مومنن ہٕنٛزِ رزِ، پتہٕ دزِ منٛز نارس منٛز۔ یہِ گژھِ یہِ آسُن، نتہٕ دپکھ ژٕ دین کے جڑیں پانچ چھ اوستہ۔ دٔلیٖل آسہِ نہٕ پتہ، قیامت کیٛاہ گٔے، امام کیٛاہ گوٚو، توحیٖد کیٛاہ گوٚو، یہِ آسی نہٕ پتہ، ژھُنُتھ ؤنِتھ، یہِ گژھِ دٔلیٖل پٲٹھۍ یاد۔ آسی نہٕ، یہِ چھُ، پتہٕ اوس اَمہِ برونٛہہ پران مرثی، أمۍ سٕنٛدۍ بُڈببن چھُ ووٚنمُت، گۄڈٕ گژھِ اصوٗلِ دیٖنس کرُن اعتقاد دٔلیٖلہِ سان۔ کٔژ تام اکھ مرثی آیہِ یِمو ؤنۍمٕژ؟ گۄڈٕ گژھِ اصوٗلِ دیٖنس کرُن اعتقاد دٔلیٖلہِ سانٕے۔ توحیٖد، عدل، نبوت، امامت تہٕ موت، قیامتس زٕ قٕسم آیہِ لیکھان ہو، صغریٰ تہٕ کبریٰ۔ مےٚ چھَنہٕ یہِ پوٚرمُت، صلوات۔ یہِ گژھِ یہِ آسُن دٔلیٖل پٲٹھۍ آسُن، أنٛدرٕ کَنہِ اَژان، پَران چھُ یہِ چھُنہٕ صحیح۔ ییٚلہِ یور اکھ صٲب اوس ڈال یِوان، پتہٕ اوس وۄتھان تھوٚد۔ کانٛہہ چھُ تھا دَپان ٲسۍ، اکھ زٕ تہِ دَپان، ؤتھِو پٔرِو اصوٗل۔ بہٕ ما پَرٕ ہن اَکہِ اَکہِ۔ پَتہٕ اوس اَکھا وۄتھان تہٕ أمۍ سٕے سۭتۍ ٲسۍ پَران۔ یہِ کیٛاہ بوٗزِو، تی چھا، یی چھا؟ یی چھا ژےٚ؟ یہِ کھیٚیَکھ کَتھٕے۔ وایِم پیٖر ٲسۍ یِوان، مان ژٕ، پَنٕنۍ یِم تہِ ٲسۍ گۄڈٕ درس ورس دِوان واریاہ۔ بامبر چھَنا؟ سۄ گٔے، وۄنۍ اوس یِمو پوٚرمُت، یِمو لۄکٹیو، یِمن نہٕ پتہ۔ پتہٕ ٲسۍ دَپان، اچھا، نجاست بابٲیِتھ، باغ دابٲیِتھ، یاد دِ ژٕ۔ گۄڈٕ چھُ دوٚیِم بول تہٕ براز تَس حیوان سُنٛد یا زاج دَگہِ نیرُن، خوٗن ماز تَسُنٛد آسہِ شریعت کِنۍ غٲر معقوٗل۔ یَس حیوان سُنٛد ماز چھُ مکروہ بول تہٕ براز تَسُنٛد چھُ مکروہ بول تہٕ یَس حیوان سُنٛد ماز چھُ حلال بول تہٕ براز تَسُنٛد چھُ حلال بول۔ یَس حیوانَس چھُنہٕ دَگہِ نیرُن خوٗن بول تہٕ براز تَسُنٛد چھُ پاک بول تہٕ براز تٔیوٗر زِ۔ محض تسُنٛد آسہِ غٲر معقوٗل، تِہنٛدِ خوٗنہٕ ٲسِتھ چھُ پاک، بقولِ اقوا آغاز کے بھی اجتناب۔ ذرا ؤنِو یِتھَے کٔنۍ کانٛہہ تفسیٖر۔ یہِ چھُ اَندٕے تھوٚومُت، اَندٕے تھوٚومُت۔ اگر کانٛہہ پوٚرمُت ییٚتٮ۪ن چھُ، چھُس طاقت ؤنِن، یِتھَے کٔنۍ دٔلیٖل۔ ہے، سرٛان میون غرض چھُ، چھا کانٛہہ پوٚرمُت یُس تھوٚد وۄتھِ، یہِ وَنہِ یِتھَے کٔنۍ۔ یہِ چھُ یی وَنان یہِ مُصنِف، صلوات۔ کم کِتاب، یہِ چھِنہٕ صحیح۔ نیٚبرٕ کَنہِ آسہِ یہِ مٔشِتھ۔ اَتھ کیٛاہ کَرٕ؟ وۄنۍ گژھِ یہِ دٔلیٖل سان یاد۔ کیٛاہ چھُ وَنان؟ گوٲہی چھُس دِوان خۄدا چھُ سُے زِ پرٛٮ۪تھ کمالات چھُ سُے۔ پاک چھُ پرٛٮ۪تھ نۄقصان نِش، تٔمی کوٚر پروردگار۔ بے نیاز آدمی بے سٲری۔ سُے چھُ پروردگار میون سارنٕے۔ عادل تہٕ حکیٖم۔ یِم ما چھِ یِتھُے، یِم کۭتیٛاہ بنٛد؟ بہتر چھُ ییٚمہِ کھۄتہٕ یی کَرُن۔ ہاں؟ کِہیٖنۍ چھُنہٕ یاد۔ صلوات پَرُن۔ خدایا، عام بندن رحمتا۔ عقل خاص نعمتا، عقل خاص نعمتا۔ عام بندن رحمتا۔ ؤنِو عقل خاص نعمتا، عقل خاص۔ عقل خاص سپُن موضوع تکلیف۔ معموٗل اِنسان، معموٗل اِنسان۔ چھِس چار عناصر، چھِس چار عناصر معرفتٕکۍ چار اجلے، چار۔ کۄکرِ بیٛٲر۔ اندازس منٛز خدا کٔرنو قبوٗل۔ تِم آے از ہا اشر اولا اقوا دلیل۔ عام بندن رحمت ہو، عقل خاص نعمت ہو۔ ییٚمہِ سۭتۍ سٲرسٕے چھِ پہچان گژھان۔ بَب کیٛاہ گوٚو، موج کیٛاہ گٔے، کوٗر کیٛاہ گٔے، باقٕے دوست کیٛاہ گوٚو، ہمساے کیٛاہ گوٚو، یہِ چھِ گژھان اَمی سۭتۍ۔ یَس یہِ چھُنہٕ آسان، سُہ چھُ منٛزٕ اوریان تہِ پکان، منٛزٕ کنہِ تہِ لایان، پتہٕ کَس یی، تٔمِس چھِنہٕ یِم غم آسان۔ یہِ چھِ عام رحمت اِنسان، یۄس یہِ شعوٗر۔ بندن مقلدن کٔرِتھ قسمتھا۔ حٲکما رعیتھا۔ بندن مقلدن کٔرِتھ قسمتھا۔ حٲکما رعیتھا، او سۭتۍ ؤنِو۔ ییٚمہِ زمانہٕ ظٲہِر غٲب آسہِ، اِمامِ زمان، اِمامِ ییٚمہِ زمانہٕ ظٲہِر غٲب آسہِ، ییٚسہِ تَگیو سُے وَنہِ۔ اِمامِ امام زمان علیہ السلام والسلام، تسٕنٛدِس شانس پٮ۪ٹھ سوٗزِو زور سان آوازِ بُلند صلوات۔ ماجہِ۔ چھُ سُے حٲکِم یُس آسہِ افضلٕے افکار۔ سُے حٲکِم یُس آسہِ شان علی مرتضیٰ اکھ صلوات۔ اللهم صل على محمد۔ کٔرِو تٔسۍ نِش احکام حلال حٲصِلٕے کٔرِو تٔسۍ نِش احکام حلال حٲصِلٕے حرام۔ دپان بندن مقلدن کٔرِتھ قسمتا حٲکما رعیتا۔ چھُ سُے، یعنی ییٚمہِ زمانہٕ ظٲہِر غٲب آسہِ امامِ زمان۔ سُے چھُ حٲکِم یُس آسہِ اتقیٰ افضل۔ کٔرِو تٔسۍ نِش احکام حلال و حرام حٲصِل۔ اکھ ہٮ۪ککھ نہٕ کٔرِتھ کِہیٖنۍ۔ اگر زٕے نفر تہِ آسکھ، أکِس چھُ رجوع مجتہد پنُن، بیٚیِس چھُ مقلد، کِہیٖنۍ چلٮ۪س نہٕ۔ اگر عبادت کرِ، سۄ چھےٚ سٲری ناقص، تتھ چھُنہٕ کانٛہہ اعتبار۔ یعنی یوٗت چھُ أمِس طاقت۔ تۄہہِ وٕچھِو راتھٕے عراقس منٛز کِتھ پٲٹھۍ کوٚر پلٹی کُن خیرپورس منٛز۔ یعنی یہِ چھُ کمال أمِس آسان۔ کیازِ؟ إني جاعل في الأرض خليفة۔ یہِ چھُ آسان زٔمیٖنس پٮ۪ٹھ خلیفہٕ خۄدایَن بنوومُت۔ أمِس چھِنہٕ یہِ ووٹ پوٹ ترٛاوان۔ نہ، یہِ چھُ آسان تٔمۍ بنوومُت۔ صلوات۔ آیت اللہ بہجت رحمت اللہ علیہ، یعنی یوٗت عٲرف، مجتہد کوتاہ عٲرف، أمِس اوس تران فِکرِ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، ییٚمۍ کۭتیٛاہ گۄناہ کٔرمٕتۍ، ییٚمۍ کۭتیٛاہ گۄناہ کٔرمٕتۍ۔ یہِ اوس أمِس گٔنٛزراونہٕ یِوان أمۍ سٕنٛدۍ گۄناہ۔ پتہٕ اگر تٔمِس نِش کانٛہہ بیٚیہِ ہے، پتہٕ اوس سُہ تھاوان أچھ یَلَے، مگر کانٛہہ آیو مےٚ ہیوٗ، سُہ اوس أچھ تھاوان، کَتھ اوس کران، مگر أچھ اوس تھاوان۔ پتہٕ اوسُس یُس یہِ پنُن اوسُس اَتٮ۪ن آسان، یہِ اوس عرض کران، "ژٕ چھُکھ میون مجتہد، ژٕ کیٛازِ تھوٚو یہِ فلٲنے آو، ژٕ کیٛازِ تھٲیِتھ أچھ؟" فرماوان اوسُس، خۄدا شٲہِد، یہِ نَے سورُے سٕنٛدِ شکلہِ منٛز اوس۔ تَمہِ تھوٚد تہِ، یعنی یہِ اوس أمِس یہِ عٲرف، یہِ اوس، أمِس اوس یہِ بوزنہٕ۔ پتہٕ ٲس کانٛہہ جماعتھا گژھان، مطلب، یِم علاقن ہٕنٛدۍ ٲسۍ زیارت آسان، یِم تہِ ٲسۍ گژھان، دَپان ٲسۍ، أسۍ کَرو أمۍ سٕنٛز زیارت۔ پتہٕ ٲسۍ وٕچھان، میانہِ وِزِ أمۍ أچھ یَلَے تھایا، أمِس اوس پانے محسوٗس۔ ییٚمہِ راتہٕ اوس اکھا أمِس دوٚپ مےٚ، ژٕ گوٚکھ؟ دوٚپُن، ژٕ وَن، بہٕ گوس، مےٚ کیٛاہ کَرُن اوس؟ دوٚپُن، مےٚ وَنیوکھ ژٕ یہِ، مےٚ دوٚپ، تُہۍ گٔژھِو، بہٕ گژھٕ نہٕ کینٛہہ۔ یعنی، یہِ چھُ اَکہِ دۄہ، یہِ ضعیٖف، سٮ۪ٹھاہ پیٖری۔ یہِ درٛاو، أمۍ دوٚپُکھ، یُس یہِ دٲیرٕ اورٕ پکان چھُ جلوٗسُک، مےٚ نیٖتو اوٚتُے تام، یہِ گژھِ ہُپٲرۍ۔ مگر یِم تھپھ ٲسِس کٔرِتھ، تِمو دوٚپُکھ، چون طاقت چھُنہٕ اوٚکُن واتُن۔ وۄنۍ ما آسہِ ہے یہِ اَمہِ مقامُک مُجتہد تہِ ما آسہِ ہے کُنُے زوٚن۔ أمِس ٲسۍ واریاہ مُجتہد سۭتۍ۔ ییٚلہِ یہِ دٲیرَس نِش ووت، دَپان، أمۍ دوٚپ یِمَن تھپھ کَرَن والٮ۪ن، مےٚ ترٛٲیِو یَلہٕ۔ اَکھ دیُتُن یہِ اَمام دٲرِتھ، بیٚیہِ چیٚتُن یہِ عبا۔ بَس دِتِن بُتھِ بُتھِ تہٕ پیوٚو پَتھر۔ یِمو تُل تھوٚد کُن گَرٕ۔ پَتہٕ یِمو یہِ تھپھ کٔر، تِہُنٛد طاقت اوس نہٕ أمِس وَنُن۔ مگر أکۍ مُجتہدن کوٚرُکھ سوال، ییٚلہِ ژٕ دٲیرَس نِش وٲتۍ، ژےٚ کیٛازِ کوٚرُتھ یوٗت پانَس؟ ژےٚ نے بُتھِ بُتھِ دِتِتھ، اَمام روٗد نہٕ ژےٚ کُنہِ، اَمامے شریٖف، عبا وبا ژٔٹِتھ۔ دوٚپنَکھ، ہے، دوٚپنَس، ہے، جِناب، چھُنہٕ پَتہ، یُتھُے بہٕ وٕچھِس، ووتُس دٲیرَس نَکھٕ، مےٚ وُچھ تھوٚد تِمَے۔ یہِ وَنان چھُ آیت اللہ بانجے تٔمِس بیٚیِس مُجتہدَس۔ ووٚنمو زُو تُہۍ کَتہِ نَس چھُو بِہِتھ؟ دوٚپمَس، بہٕ مارٕ ہا نہٕ پان، اَدٕ کیٛاہ کَرٕ؟ مےٚ آو وٕنۍ، مےٚ ییٚلہِ سۄ وٕچھ یَلہٕ کَران، مےٚ دوٚپ، بہٕ کیٛازِ وَنہٕ؟ میون جان لَگہِ نہٕ خۄدا یہِ وٕچھُن۔ طاقت یِمَن آسان۔ أتھۍ منٛز گوٚو یہِ بٮ۪مار۔ وۄنۍ چھِ لُکھ یِوان خبرِ جوگ در جوگ آیت اللہ بہجتس۔ أتھۍ منٛز آو رہبر، وٕنکیٚس چھُ أمِس 12 ؤری وفات۔ رہبر آو، خامنائی صٲب، یہِ تہِ چھُ پکان۔ یہِ چھا پکان؟ أتھۍ منٛز آو رہبر آو، رہبر۔ خامنائی صٲب، یُتھُے یہِ دروازٕ آو، اَتھ چھُ دروازس أنٛدرۍ تہِ آسان تھپھ، نیٚبرۍ تہِ آسان۔ یُتھُے رہبرن دروازٕ وُچھو، أمۍ کٔرۍ أتھۍ تھپہِ گۄڈٕ منٛز۔ کیٛاہ کَرِ؟ پتہٕ ییٚلہِ بیوٗٹھ، اَتھ جایہِ دیُتُن سجدٕ۔ ییٚتٮ۪ن نا أمِس چھُنا خبرِ عیادتس آمُت۔ پتہٕ درٛاو نٮ۪بر، نیٚبرٕ پتہٕ ییٚلہِ دروازٕ وُچھوُن، بیٚیہِ کَرنَس منٛز، یہِ درٛاو، رہبر درٛاو۔ آیت اللہ بہجتس ووٚنُکھ، یہِ کیٛاہ اوس رہبر کران؟ دوٚپنکھ، قسم خۄداے سُنٛد، یوٗت مےٚ کمال کوٚر، یَتھ کمالس بہٕ واتان اوسُس، بہٕ اوسُس محنت کران، بہٕ کرٕ سُہ کمال، بہٕ کرٕ یہِ کمال۔ بہٕ اوسُن تور وٕچھان، یہِ ووت پانہٕ۔ عرض کوٚرُکھ، اَسہِ کوٚر عرض کہِ أمۍ کیٛازِ دِتۍ ییٚتٮ۪ن بوسہٕ، بیٚیہِ اوسُکھ تَتہِ مۄنہِ کران۔ دوٚپُکھ، قسم چھُم تٔمِس اِمام سُنٛد، یُس اِمام ییٚتٮ۪ن بِہِتھ اوس، اِمامِ زمانُک وُنہِ۔ یہِ سُہ درٛاو تہٕ یہِ ژاو۔ یہِ اوس گری کران، یہِ اوس گرِ بِہِتھ، سُہ اوس ییٚتہِ پٮ۪ٹھ تٔمِس سۭتۍ کَتھ کران۔ دوٚپُن، عارف کیٛاہ چھُ؟ دوٚپنکھ، تٔمِس چھُ پتہ میون اِمام کَتٮ۪ن چھُ بِہِتھ۔ دوٚپنکھ، وۄنۍ ؤنِو تُہۍ یَتھ تھپہِ کیٛاہ؟ ییٚلہِ اِمامَن یہِ دروازٕ ووٚنمُت اوس اِمامِ زمانَن، یورٕ تہِ لوگنَس اَتھٕ یَلہٕ ترٛاونہٕ وِزِ۔ پَتہٕ ییٚلہِ بنٛد تھوٚوُن، اَوَے کٔرٕن اَتھ تھپہِ یورٕ تہِ مۄنہِ، یورٕ یہِ توٚر أمسٕے فِکرِ، ییٚتٮ۪ن اوس اِمامِ زمانہٕ۔ دپان کران واریاہ رٮ۪وایت۔ حسرتا مےٚ لوٚگمُت۔ مےٚ لوٚگ یَتھ ساتس چھُ سُہ روٗزِتھ کۄٹھٮ۪ن پٮ۪ٹھ۔ ؤنِو نا، کوتاہ چھُ بٲے دود زٔمیٖنٕے طوٗفان۔ کوتاہ بٲے دود زٔمیٖنٕے طوٗفان، کوتاہ۔ یُس تَگیو سُے وَنہِ جناب زینب سٕنٛدِ ناوٕ۔ بیٚیہِ وٕچھِنۍ جناب زینبس کم کم۔ آ، کٔڑِو نا نَرِ نٮ۪بر بِہتھٕے۔ جناب زینب وٲژ مدیٖنہٕ۔ بیٚیہِ وٕچھِنۍ جناب زینبس۔ نہ، آمٕتۍ چھِوا، آمٕتۍ چھِوا، آمٕتۍ جناب زینبس۔ آ، جناب زینب سٕنٛدیو ودن والیو۔ ؤنِو نا، بار دِیِو نا۔ بیٚیہِ وٕچھِنۍ جناب زینبس کم کم۔ العظیم، یِم یقیٖن کَرِ میٲنِس دٲدِس گژھِ دوا۔ میٲنِس مرضس گژھِ شفا۔ جوانو، بِہِتھ چھُ آمُت وۄنۍ۔ جناب زینبس۔ کٔرِنو یہِ وَدُن تُہُنٛد قبوٗل۔ اے خۄدایا، یہِ کیٛاہ سبب چھُ؟ یہِ کیٛاہ دٔلیٖل چھِ؟ عزادارو، یِتھ پٲٹھۍ وَن، یِمن وَدنَے روٗد تہٕ یِمن نہٕ وُنہِ فِکرِ توٚر، تِمن واتناوان ذہنس منٛز۔ دٔلیٖل کیٛاہ چھُ؟ سبب کیٛاہ چھُ؟ ییٚمہِ ساتہٕ جناب زینب مدیٖنہٕ وٲژ، ییٚلہِ شام پٮ۪ٹھ مدیٖنہٕ وٲژ، اے خۄدایا، جوانو، تۄہہِ چھُ حق وَدُن جناب زینب۔ کیٛازِ تۄہہِ چھُ حق وَدُن حضرت امام زین العابدین۔ ییٚلہِ واپس وٲژ جناب زینب، اَمہِ پتہٕ ٲسۍ مدیٖنٕکۍ لوٗکھ یِوان جناب زینبس۔ سہل کتھ چھنہٕ یہِ۔ سہل کتھ زٲنۍ زن نہٕ ییٚمِس ووٚن بابا زُو۔ اَمہِ پتہٕ ٲسۍ مدیٖنٕکۍ لوٗکھ یِوان جناب زینبس، یا زینبا، ژٕ کیٛازِ چھکھ لۄتی؟ ژٕ کیٛازِ چھکھ نہٕ کلام کران؟ جناب زینب ٲس صرف ونان، تُہۍ روٗزِو نا دوٗر، تُہۍ روٗزِو نا دوٗر۔ اَمہِ پتہٕ کیٛاہ ٲس زینب کران؟ دپان، اَمہِ پتہٕ ییٚلہِ بوے سُنٛد لول اوسُس یِوان، یہِ تجرُبہٕ چھِو تُہۍ سٲری زانان۔ ییٚلہِ بیٚنہِ چھُ بوے سُنٛد لول یِوان، اَمِچ حقیٖقت چھِو تُہۍ زانان۔ یِمن یِمن بیٚنہِ چھےٚ گرِ، تِم چھِ بہتریٖن قدر زانان۔ ییٚلہِ جناب زینبس لول اوس یِوان حسین سُنٛد مدیٖنس منٛز، اَمہِ پتہٕ کیٛاہ کرِ زینب؟ دپان، اَمہِ پتہٕ ٲس زٔمیٖنس کھاد دِوان۔ اَمہِ پتہٕ ٲس زٔمیٖنس کھاد دِوان۔ پتہٕ کیٛاہ کران؟ اسلام حسین۔ نہ، یِمن ودنے روٗد۔ اسلام حسین پٮ۪ٹھ زٔمیٖنس۔ اَمہِ پتہٕ کۄس گرٛاو کرِ جناب زینب بٲیِس؟ کۄس گرٛاو کرٮ۪س؟ یِم دَنٛدَن ریشہِ سفید بِہِتھ۔ جناب زینب اگر بے قرار گٔے تہٕ لیلہٕ کنان ونان مےٚ سۭتۍ۔ کیٛاہ ونان؟ ہے ژٕ گوٗل، ہے ژٕ گوٗل امامت نیرکھ نا میٚژِ تل۔ واے نیرکھ نا پاے۔ تسلی دِنۍ۔ اکھ جوان اوس یہِ۔ جناب زینبس کتھ رنگن منٛز دِوان تسلی۔ یِم نیٖرِتھ گژھان، تِم نیٖرِتھ گژھان۔ جناب زینبس ٲسۍ دِوان وعدٕ۔ ژٕ کیٛازِ چھَکھ یَتھ وَتہِ پٮ۪ٹھ دِوان؟ یِم نیٖرِتھ گژھان، تِم پھیٖرِتھ تہِ چھا یِوان؟ مۄردٕ چھا گژھان زِندٕ؟ نہ، دَپان چھُم اَکہِ لَٹہِ وَن۔ تیٚلہِ وَنہٕ بہٕ یِہوٚے یوت کَتھ۔ یِم نیٖرِتھ گژھان۔